ٹیوشن گژھان اَمہِ دوٚپ مےٚ پاپن مےٚ چھُنہٕ پھیرن کِہیٖنۍ بہٕ اَنہٕ ہا پھیرن گوٚبرا کوتاہ ضوٚرتھ مےٚ چھُ رۄپیہِ ساس ضوٚرتھ مےٚ حظ کوٚر رۄپیہِ ساس بہٕ چھُس مُزُر بابا مگر مےٚ ٲسۍ نہٕ بٔچہِ وٕنہِ تہِ تھوٚمُت کُنہِ چیٖزٕچ پٔتۍ کٔمی تہٕ مےٚ حظ کوٚر رۄپیہِ ساس مےٚ دیُتمُت گوٚبرا گژھ اَن کیٛاہ چھِ اَنُن یہِ حظ درٛایہِ کاہہِ بَجہِ بہٕ حظ اوسُس بٮ۪مار بہٕ اوسُس بِسترَس لٲرِتھ بہٕ اوسُس أمۍ حظ دِژ مےٚ صُبحٲے اَصٕل پٲٹھۍ چاے واے پانہٕ حظ درٛایہِ کاہہِ بَجہِ بٲے ماجہِ دیُتمُت اَصٕل پٲٹھۍ رۄسَت بہٕ وَسہٕ بۄن پَلو اَننہِ مےٚ حظ گوٚژھ پَلو اَننہِ مےٚ کوٚرمُت سُہ ٹھیٖک پٲٹھۍ حظ نیر خۄدایَس حوال اَن پَلو اَکہِ بَجہِ حظ کھٔژ یہِ واپَس تہٕ یہِ ژایہِ کَمرَس پنٛنِس منٛز ماجہِ کوٚرُن آلو مٔمی وَلہٕ یوٗت بہٕ وٕچھ یہِ کیُتھ گژھِ مےٚ یہِ حظ تھایہِ پنٛنِس کَمرَس منٛز أمۍ وٕچھ یہِ بِریان لٲگِتھ یہِ گٔے أسۍ تھوڑا بہت حظ تنٛگ أمۍ دوٚپ ماجہِ دوٚپُن بہٕ لاگہٕ نہٕ یہِ کِہیٖنۍ گٔے مےٚ تنٛگ یہِ گوٚژھ بیٚیہِ واپَس أمۍ مون گژھُن ہُن حظ وٕچھ بیٚیہِ تہٕ ماجہِ وَنہِ حظ گۄڈٕ کیٛاہ بَتہٕ پَے أمۍ سُہ گٔے بنٛد یہِ گٔے بنٛد کیٛاہ یہِ حظ گوٚژھ بنٛد تہٕ البتہ أمِس حظ اَکُے چیٖز کُنہِ چیٖزَس ٲس نہٕ أمِس کٔمی أمِس حظ اوس بٲے تہِ گۄبرِ پوٚت اوس أمِس یہِ حظ ہٲو اَسہِ پیٖرَن پیٖرو تہِ حظ ووٚن أمِس چھُ گۄبرُک أمِس وَسان اَتہِ کُنہِ ساتہٕ بۄن چھُ أمِس گژھِ کانٛہہ گَرٕ منٛز سوزُن اَسہِ حظ پَنٕنۍ گۄڈنِچ چَکر حظ اوس أمِس پِتٕر بوے دوٚیمہِ چَکر حظ اوس یہِ پانہٕ حظ سۭتۍ مےٚ حظ درٛاو أمِس پِتٕر بوے بیٚیِس سۭتۍ بہٕ حظ روٗدُس تٔتھۍ شَکَس منٛز تِمَن تِم تھوٚوُن نہٕ پَے پَتہ کیٚنٛہہ یہِ حظ گٔے پانہٕ منٛگان اوس حظ دِوان پِتٕر باین یہِ منٛگان اوس دِوان پِتٕر زٕ چھِ آسان اَکھ یُس مُزُر بابا تٔمِس منٛگان اوس سُہ اوس دِوان بیٛاکھ چھُ تھوڑا بہت اَثر کِس پٮ۪ٹھ لوٚگمُت حظ مُلٲزِم سُہ یِم منٛگان اوس سُہ اوس دِوان أمِس اوس نہٕ کُنہِ چیٖزَس تٔنٛگی اَسہِ چھِ کُنے چیٖزَس ضوٚرَتھ أسۍ چھِ مَنگان پاک پَروَردِگارَس آب منٛز گژھِ أسۍ وَچھے بُتھ وٕچھو أمِس أسۍ کَرو مِژھ ماجہِ ہوا بَس أسۍ کَرو مِژھ ماجہِ ہوا اَسہِ چھِ کِہیٖنۍ ضوٚرَتھ أسۍ چھِ ییٚتہِ یہِ کٲم کَران اَسہِ گژھِ خٲلی رۄبُل عالمین سوزُن أمِس واپَس اَسہِ گژھِ سوزُن رۄبُل عالمین واپَس بَس باقٕے چھُنہٕ اَسہِ کِہیٖنۍ ضوٚرَتھ باقٕے چھِ تۄہہِ سارنٕے معٲفی منٛگان یِم بیٚنہِ آیہِ یِم حظ ٲسۍ معٲفی منٛگان اَسہِ چھِنہٕ کِہیٖنۍ ضوٚرَتھ اَسہِ چھِنہٕ بیٚیہِ کٲنٛسے کیٚنٛہہ وَنُن